رٔچھِ رٔچھِ تھاوُم دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھوٚلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُت پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ السلام عليكم ورحمة الله. السلام عليكم. اے پاک پروردگار، تِمن مُشکِلاتن منٛز مہٕ ترٛاو، یِمن ہُنٛد مُقابلہٕ کرنُک طاقت اَسہِ منٛز چھُے نہٕ۔ اے پاک پروردگار، سانٮ۪ن دُشمنن کُن رُت ہدایت۔ أزکہِ زمانہٕ کٮ۪ن لُکن ہٕنٛدٮ۪ن دِلن منٛز تھاو آے محبت تہٕ اخلاص تِتھے کٔنۍ، یِتھ کٔنۍ سانٮ۪ن جدن اجدادن ہٕنٛدٮ۪ن دِلن منٛز اوس۔ میانہِ پاک پروردگارا، کُل کٮ۪ن کُلن سان کر میٲنِس عمران صٲبس حفاظت۔ پننٮ۪ن نیک ارادن منٛز کرُس کامیٲبی عطا۔ پاک پروردگارا، مےٚ ہاو تٔمۍ سُنٛد بہار۔ مے یوت نہٕ، بلکہِ یتھ سٲرسٕے گامس، یتھ علاقس، یتھ بستی۔ وآخر دعوانا أن الحمد لله رب العالمين. کیٛاہ سا، اکھ زٕ۔ اہن حظ آ۔ وۄش کیٛازِ چھُکھ ترٛاوان؟ مےٚ نہ حظ چھُنہٕ فِکرِ تران، اَسہِ کَم گۄناہ چھِ کٔرمٕتۍ، ییٚمیُک سزا اَسہِ خۄداے دِوان چھُ۔ وٕچھ سا گوٚبرا، ژٕ چھُکھ ڈاکٹر، تھٔز تعلیٖم چھے پٔرمٕژ۔ بہٕ چھُس بوزوے تہٕ اَن پَڑھ، مگر تجرُبٕچ اکھ کتھ وَنَے۔ سُہ گوٚو یہِ زِ اِنسان چھُنہٕ یَتھ کائناتَس منٛز کِہیٖنۍ، ییٚتہِ یہِ کینٛژھا سپدان چھُ، تہِ سورُے چھُ رۄبہٕ سٕنٛز مرضی سۭتۍ سپدان۔ تہِ حظ چھُ پوٚز تہٕ مگر۔ گۄڈٕ بوز میٲنۍ پوٗرٕ کتھ، پتہٕ وَن کیٛاہ چھُے وَنُن۔ فرمٲیِو حظ۔ قۄدرتن اوس یہِ سورُے نظام أکِس ترتیٖبس منٛز بنوومُت، مگر اِنسان ووٚتھ، تٔمۍ لوگ اتھ فطری نظامس گِنٛدٕ گِنٛدٕ کرُن۔ ترقی کرنس منٛز چھُنہٕ کانٛہہ حرج، تہِ چھےٚ ضروٗری، مگر اِنسانن ہیٚژ وۄٹہٕ ترٛاوٕنۍ، تہٕ وۄٹہٕ ترٛاونس سۭتۍ ہیٚژن تس زنٛگہٕ پھٕٹنہِ۔ لالا، کتھ حظ چھِو تُہۍ سٮ۪ٹھاہ تھزٕ ونان، مگر سوال چھُ یہِ زِ یِمن کتھن کیٛاہ چھُ سانٮ۪ن وٕنکٮ۪ن کٮ۪ن مسلن سۭتۍ واٹھ؟ چھُس ہے، کیٛازِ چھُس؟ أسۍ ٲسۍ وارٕ کارٕ یتھ گامس منٛز بسان۔ ییٚمہِ گامہٕ منٛز درٛاکھ ژٕ تہٕ بنیوکھ ڈاکٹر۔ مگر یُتھُے ژٕ ڈاکٹر بنیوکھ، ژےٚ دوٚپُتھ، وۄنۍ شوٗبہٕ نہٕ بہٕ گامس منٛز۔ نیتھٕر، سُہ تہِ کوٚرُتھ شہرٕے۔ مکان تہِ بنووُتھ تٔتی۔ نتیٖجہٕ درٛاو، نہ روٗدۍ أسۍ ییٚتِکۍ تہٕ نہ چھِ تَتِکۍ۔ گوٚو نا زِ أسۍ بنے اَنٛد۔ تہٕ اَسہِ اوٚن پننہِ سادٕ تہٕ پُرسکوٗن زندگی سُہ کھُر، یُس وۄنۍ کڑُن مُشکِل بنیو۔ مگر سوال چھُ کہِ یہِ کھُرا صرف اَسی یوت؟ یہِ مسلہٕ تہِ چھُنہٕ اَسہِ یوت کینٛہہ، پرٛٮ۪تھ کانٛہہ پننہِ پننہِ حالہٕ پریشان۔ بہرحال، ہمت ہارنٕچ چھنہٕ کانٛہہ ضروٗرت۔ اَسہِ کیٛاہ پرواے؟ خدا رٔچھِن، أسۍ کیٛاہ زٔمیٖن جاگیٖر چھا کٕنِتھ نیوٗمُت؟ دَپو، وۄنۍ کیٛاہ کرو؟ پینٹ پُرن چھنا؟ وۄنۍ گوٚو، أسۍ کٔرۍ أمۍ فرید لالن پریشان۔ لہذا ترٛٲیِو حض تٔمۍ سٕنٛز کتھ۔ سُہ حض چھِ ہٮ۪نٛگن میٚژ ؤلِتھ۔ مگر زنہِ ورٲے گرٕ چھُ سایہِ روٚستُے آسان۔ مےٚ دَپیو أمِس، یِمو گوٚبرَس ژھٕنو گٔنٛڈِتھ۔ مگر تُہۍ تہِ ما چھِو اَشورَس مشورَس مٔنٛزۍ یِوان؟ اَتے کَرہو سۄکھٕ سان سوٗنٛچِتھ سَمجھِتھ کانٛہہ کَتھا طے۔ لالا، کیٛاہ کَرو؟ مےٚ زَن چھُنہٕ کِہیٖنۍ فِکرِ تَران۔ یِم ٲسۍ شہرَس منٛز 10 گَرٕ رِشتہٕ ہٮ۪تھ یِوان، اَکھ أکۍ سٕنٛدِ کھۄتہٕ اَکھ۔ مگر یہِ صوٗرت حال وٕچھِتھ چھُس پریشان۔ سونٛچان چھُس زِ شہرٕچ کوٗر ہیٚکیٛاہ یَتھ گٲمی ماحولَس منٛز لوہ لنگر چلٲوِتھ؟ عمران صٲبَس ہا چھُ مےٚ کٔرِتھ تھوٚومُت۔ مگر کَتہِ؟ نٔبِر بیگمہِ، سارس سۭتۍ۔ مگر نٔبِر چچَنٕے چھُ أمیٖر مقدمس اقرار دیُتمُت۔ وَنُن کیٛاہ چھُے ژےٚ؟ پتہٕ آسٮ۪س ییٚتہِ بسُن۔ تٔمۍ چھُ مےٚ مقدم صٲبنہِ ڈیڈِ تلہٕ قول دیُتمُت۔ وۄنۍ آسہِ ہس اوترٕ یہِ أمیٖر مقدم نستہِ کِنۍ ژامُت۔ پتہٕ سمکھیو تس غفار کاک۔ انشاءاللہ مان ژٕ یہِ معاملہٕ أنٛدیو۔ مگر لالا، یہِ نہ چھُنہٕ جان۔ کیٛازِ چھُنہٕ جان؟ کیٛازِ چھُنہٕ جان؟ اَتھ سوالس جواب دِنہٕ برونٛٹھ زن پرٛژھو بہٕ تۄہہِ یہِ زِ عمران نِس مٲلِس ماجہِ سۭتۍ مشورٕ کرنہٕ بغٲر کِتھ کٔنۍ نیوٗ تۄہہِ یہِ فٲصلہٕ؟ ییٚلہِ زٔٹۍ آسن، تیٚلہِ کم گٔے کٲنٛسہِ؟ لالا، یہِ حض چھُکھ ژٕ پنٕنۍ سادگی ونان۔ اَز کل کِس زمانس منٛز چھُ گۄڈٕ تس شُرِس پرٛژھُن پٮ۪وان، یس خانٛدر آسہِ کرُن۔ مےٚ چھُ تٔمِس پرٛژھمُت۔ اچھا۔ مگر ژٕ کیٛازِ اَتھ منٛز یوٗتاہ مایوس گژھان؟ لالا، مےٚ چھُنہٕ کِہیٖنۍ فِکرِ تران۔ سونٛچان چھُس، اگر أسۍ رِشتہٕ کرو، تیٚلہِ چھُ أمِس لڑکس پننہِ ماجہِ نِش ہمیشہٕ خٲطرٕ محروٗم گژھُن۔ ژےٚ چھے خبر لالا، اگر تٔمِس پھلہٕ تہِ کرو، نِکراوُن تہِ، سُہ کرِ نہٕ یہِ رِشتہٕ زٕہٕنۍ تہِ تسلیٖم۔ زٕہٕنۍ نہٕ لالا، زٕہٕنۍ۔ خاک توٚگُے، ژٕ درٛاوُکھ پوٗرٕ نالایق چاروٲے۔ اَدٕ کیٛاہ وَنان میڈم جی، یہِ تۄہہِ ووٚنوٕ مےٚ کوٚر تی۔ اَدٕ سٲری گٔے مےٚ خلاف۔ مےٚ باسان اَتھ کیٛاہ وَنان، اگر نَے مےٚ تہِ آسہِ ہا کوٚرمُت، سارنٕے آسہِ ہا نہٕ میٛٲنۍ نفرت گٔمٕژ کینٛہہ۔ ژےٚ چھے نہٕ کَلَس منٛز گٲڑۍ۔ وٕچھا، چٲنِس معاملَس منٛز چھےٚ اَکٕے رُکاوَٹ۔ سۄ رُکاوَٹ اگرے ژےٚ ہٹاوٕنۍ تٔجی نا، پَتہٕ نہ پوشی نہٕ ژےٚ کٕہٕنۍ۔ کیٛاہ حض رُکاوَٹ؟ اَتھ کیٛاہ وَنان؟ صاف صاف وَن حض۔ مےٚ نہ حض چھے نہٕ یِم پرٛٮ۪ژٕ وٮ۪ژٕ فِکرِ تَران کینٛہہ۔ اَتھ کیٛاہ وَنان؟ اوہو، کیٛاہ کیٛاہ تارے بہٕ ژےٚ فِکرِ؟ ژےٚ چھُے نا سمجھ یِوان، کُس نفر چھُ چانٮ۪ن کامٮ۪ن منٛز رُکاوَٹ بَنان؟ آ، بہٕ کیٛاہ حض وَنہٕ؟ مےٚ حض چھُ فِکرِ تَران، مےٚ چھُ سورُے گام گوٚمُت مُخٲلِف۔ اوہو، ژٕ کِتھ کٔنۍ سمجھاوَتھ بہٕ؟ وٕچھ، اَتھ گامَس چھُ اَکھ نفر گنٛڈ تھٲوِتھ۔ اگر سُہ چانہِ وَتہِ منٛز ہٹاونہٕ یی نا، چون کار ہا اَندِ یِتھ کٔنۍ۔ کُس؟ اَتھ کیٛاہ وَنان؟ یِموہس؟ یِموہس لگکھ بلاے۔ یورٕ کٔرۍزٮ۪م دُبارٕ فون کینٛہہ۔ اگر میون ناو ہیوٚتُتھ نا کُنہِ جایہِ، رَتھ چَمَے۔ اگر عمرانس کھۄرس کوٚنٛڈ ژاوٕے نا، زِندٕ ترٛاوَتھ نہٕ کینٛہہ، بوٗزتھٕ؟ Hello, hello, hello. أمۍ یہِ فونٕے ترٛوو۔ اما، أمۍ کیٛازِ ترٛوو فون؟ مطلب کیٛاہ چھُ أمِس؟ یِمو تہِ چھُنہٕ کینٛہہ۔ یہِ کُہُنٛد ٲس تیٚلہِ وَنان؟ اَتھ کیٛاہ وَنان؟ یہِ کُس گژھِ آسُن؟ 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 بھائی جان۔ عادل، ژےٚ چھُے مےٚ لَچھِ لَٹہِ ووٚنمُت، میٲنِس کمرس منٛز گژھِ آسُن۔ اَتھ کیٛاہ وَنان؟ دفع گژھ ییٚتہِ منٛز۔ بھائی جان، تُہۍ چھِو بٔلۍ۔ او، تھپھ کر۔ بھائی جان، بھائی جان، بھائی جان۔ جاؤ میرے کمرے سے۔ یِمو تہِ چھُنہٕ کینٛہہ۔ کتہِ یہِ دوا چھُ ٹیوٚٹھ زہر ہیوٗ۔ یہِ دوا مۄکلیوم نَے وُنہِ۔ بٲے لال اوس دَپان، لالَس چھُ واریاہَس کالَس یہِ دوا چیوٚن۔ ییٚلہِ بہٕ تٔمۍ سٕنٛدِس وننَس پٮ۪ٹھ عمل کرنہِ بیٚہمہٕ، تیٚلہِ چھُ مےٚ سٲرسٕے وُمرِ دوہٕے کھیوٚن۔ ڈاکٹرے چھُ، تٔمِس چھُ وَننُے۔ بہٕ تہِ کَتہِ وَنَس، بہٕ چھُسے نہٕ کھٮ۪وان۔ ژٕ تہِ ؤنۍ زٮ۪س نہٕ، بہٕ ہے مارَتھ۔ لالا، السلام علیکم، اَتھ کیٛاہ وَنان؟ وعلیکم السلام۔ لالہٕ، اَتھ کیٛاہ وَنان، یہِ دوا کیٛازِ ژٕ کھٮ۪وان؟ خٲرٕے چھا؟ آ، ژٕ کِتھ پٲٹھۍ؟ خٲرٕے چھا؟ لالہٕ، اَتھ کیٛاہ وَنان؟ بہٕ اوسُے ژےٚ معٲفی منٛگنہِ آمُت، تِکیٛازِ اَتھ کیٛاہ وَنان، میٛانہِ دٔسۍ چھِ واریاہ غلطی گٔمٕژ۔ بہٕ چھُسے سٮ۪ٹھاہ شرمنٛدٕ۔ اَتھ کیٛاہ وَنان، مےٚ چھُ تۄہہِ بُزرگن نِش بوٗزمُت زِ اللہ تعالیٰ تہِ چھُ بنٛدس معاف کران۔ لالہٕ، اَتھ کیٛاہ وَنان؟ مےٚ کر معاف۔ اگر ژٕ پزے بدلیومُت چھُکھ، پننٮ۪ن غلطین ہُنٛد احساس چھُے گوٚمُت، تیٚلہِ چھُکھ ژٕ مےٚ تیُتھُے اولاد یُتھ یِمو چھُ۔ گوٚبُر، گوٚبُر، ودُن مہٕ۔ مےٚ ووٚنُے نا ژےٚ، ژٕ چھُکھ مےٚ تیُتھُے اولاد یُتھ مےٚ یِمو چھُ۔ اَتھ کیٛاہ وَنان لالہٕ، اَتھ کیٛاہ وَنان؟ ژھۄپہٕ کٔرِن گوٚبُر، ژھۄپہٕ کٔرِن۔ مےٚ ووٚنُے نا ژےٚ، ژٕ چھُکھ مےٚ تیُتھُے اولاد یُتھ یِمو چھُ۔ کتجے، کتجے، تَل سا یوٗرۍ یہِ۔ یہِ بوے چھُے آمُت، گژھ سا پارِ تار، چاے پیالہٕ سَمجھ۔ کوریا بوز سا، اگر شُر کوٚٹ غلطی کٔرِتھ تَتھ پٮ۪ٹھ پچھتایہِ، تَتھ چھُنہٕ پتہٕ آسان داد۔ ژٕے زَن کَرَکھ خۄدا رٔچھِن پگاہ غلطی، پتہٕ گژھی تَمیُک احساس۔ بہٕ دِمَے نا ژےٚ معٲفی۔ گژھ، تار چاے۔ لالا، بہٕ نا چَمَے چاے، اَتھ کیٛاہ وَنان؟ بہٕ تہِ کَتہِ دِمَے نیرنہٕ چاے چٮ۪نہٕ ورٲے؟ لالا، اَتھ کیٛاہ وَنان؟ بہٕ ہا چَمَے أکِس شرطَس پٮ۪ٹھ چاے۔ کَتھ سنا شرطَس پٮ۪ٹھ؟ ژےٚ چھُے تیٚلہِ آز سون بَتہٕ کھیٚنہِ یُن۔ اَدٕ عٲش کٔرِتھ، مگر بہٕ چھُسے نا پرہیزس۔ لالا، تَلا مَتہٕ آسہٕ زیادٕ پرہیز پرہیز کران۔ اَتھ کیٛاہ وَنان، بہٕ ہا رَنناوَے سِوَے، کَمٕے تیٖل، کَمٕے مرژٕوانٛگن پھٔلۍ۔ اَتھ کیٛاہ وَنان، بیٚیہِ ہٮ۪مو پٔتمٮ۪ن برٛونٛٹھمٮ۪ن غلطین معٲفی۔ اَتی گژھِ پوٗرٕ پٲٹھۍ سیٖنہٕ صفٲیی۔ اَتھ کیٛاہ وَنان لالا، پَتہٕ یہِ ژٕ وَنَکھ، بہٕ ہا کَرٕ تی۔ ژٕ ہا چھُکھ ییٚمہِ گامٕچ شوٗب۔ بہٕ ہا دِمہٕ یِمو صٲبَس پنٛنِس بٲے سٕنٛدۍ پٲٹھۍ ساتھ۔ اَتھ کیٛاہ وَنان؟ مرحبا، مرحبا۔ انشاءاللہ ووتُس بہٕ صُبحس۔ اَتھ کیٛاہ وَنان لالا؟ یوٗتاہ بیٚیہِ کٲنٛسہِ وَنَکھ، پتہٕ پیٚیہِ نا اَسہِ سارنٕے پرٛژھُن، وازوان لاگُن۔ آ نا، مےٚ کیٛاہ سال کھیٚنۍ چھا یہِ؟ مےٚ چھِ کَتھ کَرنی یہِ۔ پتہٕ نا رٔنۍ زِ نہٕ، بہٕ نا کھٮ۪مَے نہٕ۔ بہٕ ہا چھُسے پَزے پرہیزَس پٮ۪ٹھ۔ ہتا نا لالا، اَتھ کیٛاہ وَنان، سہل چھا تٔتی۔ اَسہِ چھا وۄنۍ بنٛگرِ لٲگتھٕے بِہُن؟ اَسہِ ہا پَزِ مٲدانَس منٛز وَسُن۔ حسن چاچا، اَمیُک مطلب گوٚو، أمۍ ایم ایل اے صٲبَن چھُنہٕ کِہیٖنۍ مونمُت۔ تٔمِس ہا لوٚگُس بہٕ بُتھِ۔ دوٚپمَس، روز وۄنۍ تیار۔ کَسٕنٛز موج سۄن تولہِ تہٕ کَسٕنٛز رۄپھ۔ یہِ وَن تہٕ، سلامن تورُس نا فِکرِ زِ اَسہِ کیٛاہ مقصد چھُ؟ سلام ہا چھُ قٲبِل لٔڑکہٕ۔ ییٚلہِ نہٕ یہِ ایم ایل اے پننہِ ہِنٛدِ نِش ڈوٚلُے۔ سلامن دوٚپنس، وۄنۍ وٕچھ تہٕ اَسہِ تگیا کارخانہٕ چلاوُن کِنہٕ نہ؟ پتہٕ؟ پتہٕ کیٛاہ؟ پتہٕ لجاو ایم ایل اے تٔمِس تھاپیر لاینہِ۔ مےٚ کٔرمَس نرِ تھپھ۔ مےٚ دوٚپمَس، اَتھٕ رَٹھ پتھ۔ یِتھ کٔنۍ جوانس سۭتۍ بُتھ لاگے چھَنہٕ جان کتھ۔ اَمیُک مطلب گوٚو، مسلہٕ چھُ ہور ووتمُت۔ اَدٕ کیٛاہ چھُسَے وَنان؟ اَمہِ برونٛٹھ زِ سُہ کَرِ بیٚیہِ کانٛہہ حربہٕ استعمال، اَسہِ پَزِ مٲدانَس وَسُن۔ مےٚ چھُ باسان، اَمہِ بغٲر چھُنہٕ کٕہٕنۍ چارٕ۔ ڈاکٹر عمران صٲب زِندہ باد! حسن چاچا، یہِ کیٛاہ چھُکھ ژٕ کران؟ وٕنکیٚنس دیُت یہِ نعرٕ مے یوت، جواب دیُتمس پانے۔ آیندٕ أکِس دۄن دۄہن اندر وٕچھکھ ژٕ، ییٚمہِ نعرُک گرٛز آسہِ سٲرسٕے علاقس منٛز۔ عمران صٲب زِندہ باد، ڈاکٹر عمران صٲب زِندہ باد، ڈاکٹر عمران صٲب، عمران صٲب، عمران صٲب زِندہ باد، عمران صٲب زِندہ باد، عمران صٲب زِندہ باد، عمران صٲب زِندہ باد، عمران صٲب زِندہ باد۔ جیتے گا بھائی، جیتے گا۔ عمران صاحب جیتے گا۔ جیتے گا بھائی، جیتے گا۔ عمران صاحب جیتے گا۔ جیتے گا بھائی، جیتے گا۔ عمران صاحب جیتے گا۔ موجی، عمران صٲبس ترٲیزِ ووٹ۔ گامٕچ بلٲیی چھِ أتھۍ منٛز۔ کھیوٚو لالا، یہِ مہ، ہتہٕ مَتہٕ ترٛاو تہٕ۔ ہے، میونُے ہوٚٹ ژَٹُن چھُ۔ ہتا بٲے چھُکھ تکلیٖف کوٚرمُت۔ مےٚ وَنیوے نا ژےٚ، بہٕ ہا چھُس پرہیزَس۔ ہتا لالا، ژےٚ نا چھے نہٕ خبر۔ اَتھ کیٛاہ وَنان، آز ہا چھُ میانہِ زِندگی ہُنٛد ساروی کھۄتہٕ بوٚڑ دۄہ۔ ژےٚ نا چھے نہٕ لالا خبر، چانہِ یہِ یور یِنہٕ سۭتۍ ہا آیہِ میانہِ زِندگی منٛز نٔو خوشی۔ لالا۔ آ، نہ، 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 تھاو، تھاو، مےٚ ہا کھیوٚو واریاہ پسنٛد۔ لالا، اَتھ کیٛاہ وَنان، یہِ ہا چھُ یہِ لولُک بَتہٕ۔ لولُک ہا لولُک۔ اَرے کورِ، أکی زٕ ترٛےٚ کَتھٕ وَننہِ۔ ؤنِو حظ۔ گۄڈٕنِچ کَتھ چھِ، میٲنِس یَتھ مٲلِس تٔمۍ سۭتۍ ژوٚک تَس۔ پننِس زٔمیٖنَس جاگیٖرَس کٔرۍ زِ رٲچھ۔ پنٕنۍ کورِ، یِم سٲری گامہٕ وٲلۍ چھِ ژےٚ رِشوت واجِنۍ نۄش مانان۔ تَتھ کٔرۍ زِ قدر، تَتھ کٔرۍ زِ قدر۔ یَتھ پٮ۪نجہِ پٮ۪ٹھ کٔرۍ زِ قرار، پٮ۪نجہِ پٮ۪ٹھ کٔرۍ زِ قرار۔ لال صٲب، مےٚ حظ چھُ تُہُنٛد ہر کانٛہہ حُکُم منظوٗر۔ بیٚیہِ چھَم بیٛاکھ اکھ وصیت کَرٕنۍ۔ أمِس ابوٗ جانَس کٔرۍ زِ، ابوٗ جانَس کٔرۍ زِ سارسٕے سۭتۍ۔ سارے بَنٲوِتھ پَنٕنۍ نۄش۔ نَتہٕ روزِ یِمَن